الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، وۄمید چھِ کہِ تُہۍ سٲری یار ٲسِو بخیر و عافیت سان۔ ویڈیوُک تھمبنیل آسِوٕ تۄہہِ وٕچھمُت، تۄہہِ آسِوٕ بخوٗبی گوٚمُت معلوٗم کہِ یہِ ویڈیو یہِ کَتھ ٹاپِکَس پٮ۪ٹھ چھُ۔ لیکن ویڈیو وٕچھنہٕ برٛونٛہہ چھِ اَکھ گُزٲرِش کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرایب۔ بہٕ چھُس یژھان تۄہہِ اکھ ویڈیو اکھ ہاوُن۔ یہِ ویڈیو چھُ أکِس مولوی صٲبُن، لیکن یہِ مولوی صٲب کیٛاہ چھُ ونان، یہِ بوٗزیو تُہۍ اصل غور سان، اور أسۍ کرو پتہٕ أتھۍ مُتعلق کتھ۔ گوٚو، أسۍ وٕچھو وۄنۍ گۄڈٕ یہِ ویڈیو سٲری، أسۍ وٕچھو یہِ مولوی صٲب یہِ کیٛاہ چھُ ونان۔ نے ایک بائیک پہ ایک چھوٹے سے لڑکے کو دیکھا، اس کے ساتھ لڑکی کوئی تھی، اس کے پیچھے بیک پہ بیٹھی ہوئی تھی، بائیک پہ تھے۔ اب میں نے اس کو روکا ایز یوزول، کیونکہ آپ کو پتہ ہی ہے، آپ سب کو میرا نیچر پتہ ہی ہے۔ میں چونکہ دوستوں کے ساتھ دوست بن کے چلتا ہوں، بچوں کے ساتھ بچہ بن کے چلتا ہوں اور جوانوں کے ساتھ جوان بن کے چلتا ہوں، پڑھے لکھوں کے ساتھ پڑھا لکھا بن کے چلتا ہوں۔ تو میں نے اس سے ایسے جگر جگر کر کے بات کہی کہ بھائی جگر، یہ چھُ گژھان غلط، ژٕ کیوں کران یہ؟ تو بجائے کہ وہ بولتا کہ سر غلطی گئی، الٹا سا مجھے سمجھانے لگا کہ یہ تۄہہِ کٔروٕ تبٲہی، آپ نے یہ کیا، آپ نے، چلو وہ بھی ہم برداشت کر رہے، بیچارے کی جوانی تھی اور جوانی کا خون تھا، ہم برداشت کر لیتے۔ الٹا سا اس کے پیچھے جو بائیک پہ لڑکی بیٹھی تھی، وہ مجھے سمجھانے لگی کہ میں اس کے ساتھ شادی کرنے والی ہوں، ہم ایک دوسرے کے ساتھ محبت کرتے ہیں۔ میں نے بولا کہ جگر، آپ کی عمر کتنی ہے؟ یقین نہ ہو جائے گا، بچی ابھی آٹھویں جماعت میں پڑھ رہی ہے اور نکاح کرنے کے لیے چلی ہے۔ وٕچھِو تُہۍ میانیو عزیٖزو ویڈیو کہِ مولوی صٲب کیٛاہ چھُ وَنان۔ وۄنۍ ترٛٲیِو تُہۍ سورُے، تُہۍ وٕچھِو یہِ مولوی صٲب کیٛاہ چھُ وَنان۔ أسۍ کَرو غور و فِکر کہِ یہِ چھُ دَپان أمِس یُس بایکہِ پٮ۪ٹھ اوس یہِ لٔڑکہٕ، أمِس سۭتۍ ہسا ٲس اَکھ کوٗر اَکھ۔ لیکن مولوی صٲبُن وَنُن چھُ، ییٚلہِ مےٚ أمِس کورِ پرُژھ، ییٚلہِ مےٚ أمِس بیٚنہِ ووٚن کہِ ژٕ کٔژمہِ آسَکھ پَران، أمۍ دوٚپ ایٹتھ، یعنی ایٹتھ کلاسَس۔ ایٹتھ کلاسَس یۄس کوٗر آسہِ پَران، أمِس چھُ ژامُت چسکہٕ، یہِ چھِ دَپان بہٕ کَرٕ خانٛدر۔ میانیو عزیٖزو، یہِ غلطی چھَنہٕ أمِس لٔڑکَس کینٛہہ، یہِ غلطی چھَنہٕ أمِس کورِ کینٛہہ، بلکہِ یہِ غلطی چھِ أمِس کورِ ہٕنٛدٮ۪ن مٲلِس تہٕ ماجہِ، یِمو یہِ یَلہٕ چھِ ترٛٲومٕژ، یِمو أمِس سڑکن پھیرنس چھُ اجازت دیُتمُت، یِمو أمِس بایکہِ پٮ۪ٹھ کھسنس چھُ اجازت دیُتمُت غٲر مردس سۭتۍ۔ یہِ چھِ یِمن غلطی۔ اور یِموٕے کوٚر یہِ سون معاشرٕ برباد، فنا ژھُنُکھ یہِ معاشرٕ کٔرِتھ۔ یِتھَے کٔنۍ چھِ پتہٕ سارے کورِ اَتھ منٛز مُلوث گژھان۔ اور ییٚلہِ سارے کورِ مُلوث چھِ گژھان، تیٚلہِ چھُ پتہٕ معاشرٕ برباد گژھان۔ یِم واقعہ چھِنہٕ أزۍ ہوت گژھان کینٛہہ، یِم چھِ برونٛٹھ تہِ گٔمٕتۍ اور وٕنکٮ۪ن تہِ چھِ یِم واقعہ گژھان۔ میانیو عزیٖزو، کہِ کیٛاہ بنہِ یِمن سانٮ۪ن یِمن کورٮ۪ن، یتھ معاشرس ژھُنُکھ فان کٔرِتھ؟ گوٚو کیٛاہ یِمن سانٮ۪ن یِمن ماجٮ۪ن بیٚنٮ۪ن؟ یِم کیٛازِ چھِنہٕ سُدھران؟ یوٗت وعظ چھِ مولوی صٲب پران، مسجدن منٛز، کانفرنسن منٛز چھِ پران۔ گوٚو امیُک مطلب تیٚلہِ، یُس وعظ چھِ پران مولوی صٲب، یہِ وعظ چھُ تیٚلہِ ظٲہرس منٛزٕے لتہٕ مۄنٛجہِ گژھان۔ چھُ معاذ اللہ تیٚلہِ ظٲہرس منٛزٕے یہِ وعظ لتہٕ مۄنٛجہِ گژھان۔ یوٗت وعظ پٔرِتھ، آز چھُ آسان زیادَے وعظ۔ بہٕ چھُس نہٕ میانیو عزیٖزو، وعظس چھُس نہٕ بہٕ مُخٲلِف، لیکن یِم چھِنہٕ پتہٕ تتھ پٮ۪ٹھ تہِ عمل کران کینٛہہ۔ گوٚو وٕنکٮ۪ن أمِس کورِ چھُ چاہت، یہِ چھِ ایٹتھسٕے پران، یہِ چھِ دپان بہٕ کرٕ خانٛدر۔ صُبحس آسہِ بیٛاکھ کوٗر، سۄ تہِ وَنہِ پگاہ ییٚلہِ فلانہِ کورِ کوٚر خانٛدر، سۄے لۄکٹٕے ٲس، ادٕ مےٚ کیٛاہ چھُ؟ گوٚو یِتھَے کٔنۍ چھُ معاشرٕ مُلوث گژھان اَتھ ریاکٲری منٛز، یِتھ پٲٹھۍ سورُے معاشرٕ چھُ برباد گژھان۔